گوس پانہٕ، بہٕ تہِ گوس بیکار۔ بیکار گوس۔ بہٕ اوسُس کٕمن مرضن کران شفا، تِم دوا اوسُس کران۔ مےٚ باسان، بہٕ تہِ بیکلاوکھ یِم لُکھ، کڑٕ نہ بہٕ کینٛہہ دوا۔ توتہِ بدلاوکھ بہٕ واریاہ حالات کٔشیٖرِ ہِنٛدۍ۔ بابا۔ تَلے اَتہِ دِ گرٛیٹنہِ ژھل ویٹنہِ ژھل یور، وۄکھل پکھل، بہٕ منٛز یِمن مٮ۪نٛگن، یِمن کٲشرٮ۪ن دوا، یِمن تہِ نہ چھُ گرِ لگان بِہِتھ کینٛہہ۔ کیٛاہ چھِ برٛانٛدس پٮ۪ٹھ تُلہٕ پانَے؟ توتہِ ہے نیرِ چایہِ خرچی۔ کٲشِر سوارُک کوٚر گژھکھ۔ اے خۄدایا، سوزُن سا یورٕ کانٛہہ خریٖدارا، مٮ۪نٛگن متھاس یہِ زہر۔ یِتھ پٲٹھۍ ما اوس آرام زول کرنٕے، تٔمِس گژھِ راتُک قرار تہِ راوُن۔ دُکان ترٛایو گۄڈٕنِکے دۄہ۔ مول بنوو دوا۔ ہتے دوا بنوو، چون مول اوس حکیٖم۔ او مولن میٛانے ترٛوو دُکان، دپ چاے بتہٕ نیرِ۔ ہتو بیوقوٗفا، اورٕ کر آلو لُکن، دپکھ دوا بنوو میٲنۍ مٲلۍ۔ تیٚلہِ دِما بہٕ کرٛٮ۪کہٕ دِما؟ ہتو بیوقوٗفا، آلوس گژھ کُن۔ تُل بہٕ گژھے گۄڈٕ أمِس نبہٕ ٹانٛگرِس نیٚچوِس آلوس۔ نیر۔ أمِس تہِ چھُ یارانو چھُ تٔمِس سۭتۍ۔ بیوقوٗف اِنسان، نیر جلدی۔ کٲشِر سوا۔ السلام علیکم، دوٗرٕے روز، دوٗرٕے روز، دوٗرٕے روز۔ تو کیٖر چھُکھ ژٕ، مےٚ کیٛاہ چھُے ژٕ چھُکھ دَپان؟ ژےٚ چھُے چھاتہٕ گوٚمُت خراب۔ ہتو سُسنور گوٚو بہٕ۔ ژےٚ چھےٚ پَے؟ بیٚہہ پتھر، بہٕ وَنَے کَتھ۔ بیٚہہ ژٕ پتھر۔ ہتو مےٚ چھُے پتہٕ اَنُن ڈوزر تُلنہِ۔ ہے، ژٕ بیٚہہ پتھر، بہٕ تُلَتھ ژٕ پانَے تھوٚد۔ اوتَے وَنٕے کیٖر چھُکھ ژٕ دَپان۔ مٲلۍ میٲنۍ ترٛوو دُکان۔ کیٛاہ ترٛووُن؟ ژےٚ چھے پَیی سُہ اوس پرٛون حکیٖما۔ او، مےٚ چھِی نہٕ پَے۔ تٔمۍ لوگُے دوا بناوُن، یہِ شُش وُش، یہِ کرٛیٚہن ماز ویٚہن ماز چھُ سُہ تَمے دوا سۭتۍ صاف کران۔ ہتو پوٚز چھُ کیٛاہ دَپان۔ ہے، پوٚز ہسا پوٚز۔ چانٮ۪ن یِمن أچھن ہٕنٛز درٕے ہسا پوٚز۔ ہتو ژٕ چھُکھ یہِ میون قسم ماوان نٮ۪بر۔ ہے، گُجِر سٕنٛز درٕے پوٚز۔ ہتو گُجِر ماری گریُک۔ ہتا مٲرۍتن گُجرِس شُرۍ، تٔمۍ سٕنٛزٕے درٕے پوٚز۔ ژٕ کر بروسہٕ مےٚ پٮ۪ٹھ۔ ژےٚ کوٚرُتھ مےٚ خاندانٕے صاف۔ ژٕ کر یی بروسہٕ مےٚ پٮ۪ٹھ۔ ہتو بہٕ کر یی بروسہٕ، پکھ ہاوُن مےٚ یہِ مول جنت گھر چون۔ پکھ ژٕ، وۄتھ ژٕ، بہٕ ہاوَے ژےٚ، وۄتھ ژٕ۔ اوٚتام مےٚ دوٚپُے ژےٚ، مےٚ چھُ اَنُن ڈوزر۔ اچھا، وۄتھ تیٚلہِ۔ او، اوے۔ او، ژےٚ چھی گۄڈٕ گیر چینج پٮ۪وان کرُن، پکھ۔ اوٚتام ٹھیٖک ٹھاکٕے۔ مول۔ تہٕ بے ربطہ کیٛاہ آو؟ اَسے پھسے۔ کتیُک نفر؟ خۄدایَن کٔر یٲری۔ وَنہٕ پٮ۪ٹھ چھُ آمُت گُجر۔ نابہٕ کار ماز۔ سُے لگہِ۔ ژٕ مَتھ تٔمِس ڈٮ۪کَس وٮ۪کَس منٛز دِس دوا آز۔ ہتو تَمہِ آیہِ کرس علاج، یارِ تہِ گژھن دَزنہِ۔ آ، مگر ترٛیش تَمو گژھی نیرُن۔ کرُس آلو، کرُس آلو۔ بہٕ کرے تٔمِس آلو۔ اے، یہِ حکیٖم صٲب ژھاوت۔ أژِو، أژِو۔ او، نار دیٖمے تہٕ بہٕ اوسُس میٛانہِ سلامہ۔ وعلیکُم، وعلیکُم، بیٚہہ پتھر۔ پتھر بیٚہمہٕ۔ او، مےٚ چھُے پتہٕ ڈوزر اَنُن۔ بیٚہہ پتھر، بیٚہہ پتھر، اوٚکنُے بیٚہہ، اوٚکنُے بیٚہہ، اوٚکنُے بیٚہہ، چھاتہِ چھے خراب، بیوقوٗف اِنسان، بیوقوٗف اِنسان، اوٚکنُے روز۔ اوتو، اَتھ چھُے نہٕ علاج کرُن مےٚ، مےٚ چھُے نہٕ کیٛاہ دٔلیٖل چھِ؟ کیٛاہ دٔلیٖل؟ شِشنورٕے چھُنہٕ پکان۔ شِشنور؟ او۔ ہتو، ژےٚ گرِکٮ۪ن تہِ ما چھےٚ یہِ بلاے؟ ہتو، شُرٮ۪ن وُرٮ۪ن چھُ سٲرسٕے۔ تھکہٕ بلاے، بیوقوٗف اِنسان، اوٚکنُے روز، اوٚکنُے روز۔ اوتو، مےٚ کیٛاہ کوٚرُے؟ ہے بیوقوٗف۔ وَل گۄڈٕ کَلہٕ پٮ۪ٹھٕ دستار بۄن۔ اوتو، او، یہِ چھُ شان میٛانہِ کے والے بہٕ بۄن۔ تَلہ بہٕ وٕچھے اَتے پٮ۪ٹھ تَپھ ما چھی۔ اوتُے ژٕ کیوں؟ او، ژےٚ چھی ہاے ڈگری تَپھ۔ اوتو، وَن دِتی کینٛہہ دوا مےٚ، بہٕ گژھٕ ہا۔ والد، والد، پَکھ یِکُن، پَکھ یِکُن، او، بیوقوٗف اِنسان۔ او، تو پَکھ یِکُن۔ تھپھ کَری مےٚ۔ پونٛسہٕ چھُیا سۭتۍ؟ اوتو، پونٛسہٕ کَتھ چھِ؟ بہٕ دِمَے ہوٚتٮ۪ن پَتہٕ کینٛہہ۔ کیٛاہ دِکھ ہوٚتٮ۪ن؟ او، تھاوجا واوجا۔ بیٚہہ پَتھر۔ او، پَتھر۔ اَنہِ کَلَے یور۔ او، پَتھر۔ او، تہٕ ژےٚ ووتُتھ مےٚ شان۔ خۄدایَن کٔر یٲری۔ او، اَسٲنیو پھسے۔ حکیٖم صٲب۔ او، ژےٚ زَن روٚٹُتھ کَٹھ کاژِ تَلہٕ تو۔ دِ نظر، فرق گٔیا، بیوقوٗفا۔ او، حکیٖم صٲبٕے، مےٚ نِش چھُے اَتھٕ یِوان کینٛہہ، بہٕ ترٛووُے۔ تو گاش تہِ گوٚو یہِ ژےٚ، یوٗت چھا میون علاج خطرناک؟ پَکھ یِکُن۔ تو حکیٖم صٲب۔ بیٚیہِ ما باسان کینٛہہ؟ ہوٚٹ تہِ گوٚو خراب، تو مےٚ چھُے نہٕ کَتھٕے گژھان تہٕ بہٕ موٗدُس۔ گاش تہِ گوٚو یا، گاش تہِ گوٚو، بہٕ ترٛوڈیوُس۔ ہے بیوقوٗف خانہ، یہِ چھا سہل کورونا دوا بناوُن؟ امریکہ تہِ لوٚگ پھیالہِ، تِمن گٔے زٕ زٕ رٮ۪تھ دوا بناوان۔ مےٚ بنوو دۄہس منٛز، اتھ گژھِ رٮ۪تس منٛز گژھی ژےٚ تالڑ والڑ پھٹنے، بیٚیہِ گژھی گاش یتھ رٮ۪تس کم، آب پھیڑا واب پھیڑا ترٛاوزِ گرِ۔ اوا، وارٕ کار گژھی ژےٚ ڈبل کورونا۔ اوا، یہِ کہِ میون نیٚچوٗ، سُہ نِیی نکھس، کینٛہہ چھُنہٕ پرواے، اورٕ سوٗزِ ژھاوجہِ مگر۔ نیر، نیر۔ ڈوزر اَنی۔ ہے، وۄتھ بیوقوٗفا تھوٚد، بے ربط خانہ۔ او بیوقوٗفا، کوٚت گوٚو کِلِن ییٚتَس؟ آو سو۔ او، یہِ نِن اوٗرۍ خان۔ او، ڈوزر اَنی، مےٚ چھُے نہٕ اَتھِ۔ وۄتھی، وۄتھی۔ او، وۄتھی۔ خۄدایا۔ چھُ دوٚپ ییٚتہِ چھُ کھان موج۔ تہٕ أمِس ہو گوٚو گاش۔ تۄہہِ موج، ہے، تۄہہِ چھا اِنسان کِنہٕ کیٛاہ بَلاے چھِ؟ أمِس ہو گوٚو گاش، تٔمِس بیوقوٗف۔ فین أمِس کھینَس۔ السلام علیکم حکیٖم صٲب۔ وعلیکم السلام۔ نہ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کۭتیٛاہَن دادٮ۪ن چھُکھ علاج کران؟ ہتا ٹی وی پٮ۪ٹھ وٕچھِتھ نا، بہٕ چھُس مرنس تام علاج کران، بہٕ چھُس 101 دادِس علاج کران۔ نہ حظ، یہِ ماچھ ہے اوس 190 علاج، یہِ کۭتِس چھُ یہِ دوا؟ 210 برابر علاج میون دوا۔ یَتھ کورونا وایرسَس کیٛاہ دٔلیٖل چھِ گٔمٕژ تیٚلہِ؟ ہے، یہِ درٛاے یِموٕے گگرو وگرو منٛز نا، وۄنۍ کوٚڑ مےٚ دوا تہِ برٛاریو منٛزٕے۔ اچھا، یہِ کوٚر أمۍ راتھ گِران حالہِ حسرت یوٗر؟ آ، نہ، گگرو کوٚر، وۄنۍ کوٚڑ مےٚ اَتھ دوا یہِ کہِ نہ۔ اہن حظ۔ یہِ چھُ صُبحن شامن کھیوٚن، یُس ٹھیٖک آسہِ، سُہ تہِ پیٚیہِ بٮ۪مار۔ اچھا۔ تَمہِ آیہِ چھُ یہِ علاج۔ آ، یِہوٚے کیٛاہ سا چھُ یہِ دوا؟ ژٕ تہِ ما نِکھ اَڑٕ سیرا؟ نہ حظ، نہ، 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 نہ۔ ہے، نہِ اَڑٕ سیرا، نہِ اَڑٕ سیرا۔ اَدٕ حظ تُل وۄنۍ، یہِ چھا اَصلی توٚبرُک؟ آ، یہِ گوٚو توٚبرُک۔ اَدٕ حظ، بہٕ نِمَے یِمَن باقیَن بٲژَن وۄنۍ۔ ہے، خانہٕ صٲب، کیٛاہ دٔلیٖل چھے؟ پَر اللہ۔ انا للہ و انا الیہ راجعون۔ خۄدایہِ، یِتھۍ حکیٖم زٕ ژور گژھن آسٕنۍ نا، یُتھ یہِ مُلُک گژھِ ہا صاف۔ تو بیوقوفا۔ وَن مول۔ گۄڈٕ دِ ہُکُن گرٕ کُن نظر، اورٕ ما چھُ پُلیٖسَن چھاپہٕ ترٛوومُت بیوقوفا، باسے ییٚتی۔ لوٚت کٔرِتھ۔ تھٲے ییٚتی، اورٕ دِ نظر۔ مول، اَتہِ ایس ٹی ایف۔ تو بیٚہہ پتھر۔ دِیِو پان۔ تو پتھر دِیِو، تو بیوقوفا۔ زٔمیٖنَس دِیِو۔ اوف۔ تو بیوقوفا۔ تو پھرٛستس ژھایہِ بِہِو، پھرٛستس ژھایہِ بِہِو۔ تو یِم نہ حظ چھِ ییٚتھی یِوان تیٖتِس کالَس یِم برونٛٹھ کُن واتان۔ تو۔ تو بیوٗٹھ سا مول۔ تو اَتہِ أکہِ ماسٕک دِتھ تو۔ تو ژےٚ وٕچھتھا ماسٕک کَمہِ آیہِ چھِ دِتھ؟ ڈینجر چھٲیِتھ۔ تۄہہِ موجے خۄدایا۔ مےٚ باسان بہٕ گژھٕ أمِس، بہٕ چھُس نہٕ کینٛہہ۔ تو اورٕ کوٚر یا ماری پاگل اِنسانا۔ او بہٕ آس، بہٕ چھُس نہٕ کینٛہہ، میون مول چھُے۔ تو بیوقوفا، تو 4 تے بجے بیوقوفا، تو بیوقوفا۔ نہ مول، ژٕ اوسُکھ تمام دادٮ۪ن علاج کران، یِم پُلسہٕ وٲلۍ کِتھ پٲٹھۍ ژلان؟ تو دَتہِ پھوٚلہ وَتہِ پھوٚلہ لایس تو۔ کیٛاہ تو گوٚو؟ تو بیوقوفا، نۄقصانو کوٚر تِم۔ بیوقوف۔ پتہٕ ہا، پتہٕ ہا۔ تو یتھ منٛز چھُ یوٗنٲنی دوا بناوان، تو بیوقوفا۔ یہِ نَے سۄسراے کران مول۔ تو تُلو جے ہِنٛد وَنو، جے ہِنٛد۔ برونٛٹھ کُن گژھ سا۔ اوا۔ تو ییٚتہِ دِکھ جے ہِنٛد۔ جے ہِنٛد صاحب، جے ہِنٛد صاحب۔ تو مول۔ میانہِ خۄدایو، أتۍ چھِ أمِس ٲس یُکنُے دو۔ خۄدا باد ژَلَے واتہِ وٲری واپس۔ تُلو لٔتۍ لٔتۍ پَکھ، تُلو لٔتۍ لٔتۍ پَکھ۔ نہ، واپسٕے یو ژَلو۔ تہٕ نہ، اوٚتتھٕے گژھ لٔتۍ لٔتۍ۔ نہ، واپسٕے یو ژَلو۔ تہٕ نہ، لٔتۍ لٔتۍ گژھو تُہۍ بیوقوٗفا۔ تہٕ نظر دِس بیوقوٗفا۔ تو بیوقوٗف، ژٕ کوٚت واکھ واپس؟ تو مول، بہٕ آسے کھوژان۔ تو باورا پکھ ژٕ، بہٕ چھُس نا ییٚتھی، بہٕ یوٗنٲنی ڈاکٹر چھُس، بیوقوٗف۔ ہتا مول، یہِ اوسمُت کھۄڈٕ موٚنٛڈ۔ تو بیوقوٗفا، ژےٚ دۄہ کھیوٚو تٔتھۍ سۭتۍ۔ مےٚ وَنیٛاوُے یہِ اَجُک۔